وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ سٮ۪ٹھٕے عقیٖدت تہٕ احترام سان لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ پنٕنۍ زٮ۪و پنٕنۍ کتھ یوٗٹیوٗب چینلہِ منٛز تۄہہِ سارنٕے خۄشاوے۔ ناظرین محترم، یِتھ پٲٹھۍ تُہۍ سٲری زانان چھِو، زبان چھِ اکھ ذٔریعہٕ آسان، ییٚمہِ سۭتۍ انسان پنٕنۍ احساسات تہٕ پنٕنۍ خیالات بیٚیِس تام واتناوان چھُ۔ مگر کانٛہہ تہِ زبان ہیٚچھنہٕ خٲطرٕ چھِ تَمِکۍ کانسوننٹ تہٕ تَمچہِ یِم زَن واوِلٕز چھِ، تِم پَرٕنۍ نہایتٕے ضروٗری۔ گۄڈٕ کَرو أسۍ کَتھ کٲشِر زبٲنۍ ہٕنٛدِ حوالہٕ۔ ییٚمہِ ساتہٕ أسۍ کٲشِر زبٲنۍ ہٕنٛز کَتھ چھِ کَران، کٲشِر زبٲنۍ منٛز تہِ چھِ باضٲبطہٕ پٲٹھۍ کانسوننٹس تہٕ واوِلٕز۔ تہٕ کانسوننٹن چھِ أسۍ مصمتہٕ وَنان، تہٕ ییٚلہِ زَن أسۍ واوِلزن مُصوت وَنان چھِ۔ تہٕ أزکِس یَتھ ویٖڈیو لیکچرس منٛز کَرو أسۍ اَمہِ کٮ۪ن کانسوننٹن ہٕنٛز کَتھ، یِمن زَن أسۍ کٲشِر پٲٹھۍ مُلہٕ اَچھر چھِ وَنان، تہٕ یِمن چھِ عام طور زٔرۍ اَچھر تہِ وَنان۔ یہِ زٔرۍ اَچھر کیٛازِ چھِ اَتھ وَنان؟ اَتھ چھُ وجہ یہِ زِ یُس زَن آوازن ہُنٛد سلسلہٕ چھُ، یِم زَن اِنسان سٕنٛدۍ بولن تان چھِ، اگر أسۍ وٕچھو، ییٚمہِ ساتہٕ أسۍ کانسوننٹ ورتاوان چھِ، یِمن وِزِ چھِ اَسہِ پنٕنۍ بولن تانن ہُنٛد استعمال کم گژھان، بلکہِ چھِ أسۍ ٲس بنٛد گژھان۔ اگر بے، پے، أسۍ چھِ شاہ کران بنٛد۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ وٕچھو، یِم زَن کانسوننٹس چھِ، یعنی یِم زَن مُصوتہٕ چھِ، تَمہِ ساتہٕ چھِ سانٮ۪ن بولن تالن ہُنٛد بہتریٖن پٲٹھۍ استعمال گژھان تہٕ شاہ چھُ روزان یَلَے۔ تہٕ زٔرۍ اَچھر تہِ چھِ یِمن وَنان، مُلہٕ اَچھر تہِ چھِکھ وَنان، اگر اَچھرٕے یٲتۍ وَنوکھ تہِ تہِ چَلہِ، تہٕ انگریزی پٲٹھۍ چھِ أسۍ یِمن کانسوننٹس وَنان۔ تہٕ تھٲیتو نظر، گۄڈٕنٮ۪تھ چھِ الف، بے، پے، پھٕ۔ چوٗنٛکہِ اردوٗوَس منٛز چھِ أسۍ وٕچھان حروفِ تہجی چھِ، تَتہِ چھِ الف، بے، پے، پَتہٕ سیوٚدُے تے، مگر کٲشرِس منٛز چھِ فٲ تہِ۔ تہٕ یِتھَے پٲٹھۍ چھِ کینٛہہ اَچھر یَتھ منٛز علاوٕ، تہٕ لہذا کٔرِتھ چھِ اَمِچ ژینوَن خاص طور تھاوٕنۍ۔ الف، بے، پے، پھٕ، تے، تھٕ، ٹے، ٹھٕ، سے، جیم، چیم، چھٕ، ہاے، کھاے، دال، ڈال، زال، رے، ڈے، زے، ژے، ژھٕ، سیٖن، شیٖن، صاد، ضاد، طوے، زوے، عٲن، غٲن، فے، کاف، کیف، کھٕ، گاف، لام، میم، نوٗن، واو، ہے، لۄکُٹ یہِ تہٕ بوٚڑ یہِ۔ عام طور پٲٹھۍ چھِ ییٚمہِ ساتہٕ أسۍ کٲشرٮ۪ن ہٕنٛز کَتھ چھِ کَران، ییٚمہِ ساتہٕ أسۍ اُردوٗوَس منٛز حروفِ تہجی پَران چھِ، أسۍ چھِ اکثر بیشتر تَتھ منٛز تہِ کینٛہہ غلطی کَران۔ مِثالے پٲٹھۍ اگر أسۍ وٕچھو، یہِ چھِ ییٚتہِ ژے، یہِ چھِ کٲشرِس منٛز، اُردوٗوَس منٛز چھِ یہِ جے پَران أسۍ۔ تہٕ یہِ چھِ صرف کٲشرِسٕے منٛز چھِ یہِ۔ یہِ چھُ لۄکُٹ یہِ، لۄکُٹ یہِ گوٚو صرف کٲشرِس منٛز، تہٕ اُردوٗوَس منٛز ٲسۍزیو اَتھ صرف چھوٹا یے پَران یا بڑا یے، ٹھیٖک چھا؟ تہٕ یِتھ پٲٹھۍ وٕچھ اَسہِ کینٛہہ چھِ یَتھ منٛز علاوٕ، فٲ چھِ، تھٲ چھِ، ٹھٲ چھِ، چھٲ چھِ، ژھٲ چھِ، یِم دُچشمی لفظ یِم زَن چھِ، یِم چھِنہٕ اَتھ منٛز کینٛہہ علاوٕ۔ تہٕ یہِ اوس، یِم زَن یِم کٲشِر زبٲنۍ ہٕنٛدۍ مصمتہٕ چھِ، یعنی یِم زَن کانسوننٹس چھِ، یِمَن پٮ۪ٹھ کٔر اَسہِ کَتھ۔ تہٕ نٔیِس لیکچرَس منٛز کَرو أسۍ باضٲبطہٕ پٲٹھۍ آوازَن ہُنٛد سلسلہٕ شروٗع، یِم زَن مُصوتہٕ چھِ۔ چوٗنٛکہِ تۄہہِ گژھِ پَتہ آسٕنۍ، ییٚمہِ ساتہٕ أسۍ کشمیٖری سکرپٹٕچ کَتھ چھِ کَران، زیادٕ پَہمَتھ چھِ تَتھ منٛز یِم زَن مُلہٕ اَچھر علاوٕ یِم زَن آواز تہٕ آواز نِشان چھِ، سُہ چھُ باسان عام کٲشرِس واریاہ مُشکِل پَرُن، تہٕ سُہ چھُ گرٛٹہٕ کَنہِ ہِنٛدۍ پٲٹھۍ اَسہِ کٲشِر نٲلۍ گوٚمُت۔ تَوَے چھُ وجہ یہِ زِ کٲشُر چھُنہٕ آرام سان یا ایٖزیٖلی ہٮ۪کان سکرپٹ پٔرِتھ کینٛہہ تہٕ ہیٚچھِتھ۔ مےٚ چھِ وۄمید زِ یُس میون نیکسٹ ویٖڈیو لیکچر آسہِ، تَتھ منٛز کَرٕ بہٕ کٲم، بہٕ کَرٕ باضٲبطہٕ پٲٹھۍ یِمَن آوازَن مُتعلِق کَتھ تہٕ کم کم زٕ زٕ ترٛےٚ ترٛےٚ آواز پَرناو بہٕ، یُتھ یہِ سلسلہٕ بَڑٕ بہتریٖن پٲٹھۍ پَکہِ۔ تہٕ یِم تہِ زَن سٲنۍ وٕچھَن وٲلۍ چھِ، بوزَن وٲلۍ چھِ یہِ لیکچر وٕنکیٚس وٕچھان، بہٕ چھُس تِمَن یِہوٚے گُزٲرِش کَران زِ تِم بٔرِن اَسہِ یَتھ چینلہِ لول تہٕ ؤلِو کٲشُر ہیٚچھو۔ یہِ چھُ میون اَکھ نعرٕ اَکھ، تہٕ وۄمید چھِ یِہوٚے زِ سٲری کٲشِرۍ ہیٚچھن ییٚمہِ یوٗٹیوٗب چینلہِ، یعنی پنٕنۍ زٮ۪و پننہِ کتھِ ہٕنٛدِ ذٔریعہٕ کٲشِر زبان۔ تہٕ لول بٔرِو، سبسکرایب کٔرِو تہٕ بیٚیہِ دبٲیِو بیل آیکن۔ مےٚ دِیِو اجازت، نٔیِس شُمارس منٛز سپدِ تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ توٚتام تُہۍ تہِ أسۍ خۄدایَس حوالہٕ۔